اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ تہِ روٗد اَسہِ وَنان کہِ رمضانَس مُتعلِق گۄڈٕنِکِس یَتھ ویٖڈیوَس منٛز وَنے اَسہِ رمضانَس مُتعلِقٕے کینٛہہ نُکات، دوٚیمِس ویٖڈیوَس منٛز تہِ وَنے اَسہِ رمضان کٮ۪ن فضائلَن مُتعلِق کینٛہہ نُکات۔ اِنشاءاللہ أزکٮ۪ن تذکراتَن منٛز بہتر زانان تُہۍ سٲری میانہِ کھۄتہٕ، تَمہِ پَتہٕ تہِ کینٛہہ اَکھ تذکرات تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز، تاکہِ تُہۍ تہِ گٔژھِو آگاہ تہٕ بہٕ تہِ گژھٕ آگاہ۔ أزکِس ویٖڈیوَس منٛز بیٚیہِ کینٛہہ احادیٖث تہٕ بیٚیہِ کینٛہہ تذکرات تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز أتھۍ رمضانَس مُتعلِق، کہِ رمضانَس کۭژاہ فضیلت چھےٚ تہٕ رمضان کوٗتاہ عالی چھُ اَسہِ عزیٖزَن ہٕنٛدِ خٲطرٕ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سٕنٛدِ خٲطرٕ۔ گۄڈٕنیُک حدیٖث یُس زَن حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان چھِ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم وَنان، مےٚ چھُ زندگی منٛز ترٛےٚ چیٖز پسنٛد أکِس اِنسان سٕنٛدِ خٲطرٕ۔ اگرچہِ پیغمبرس یِمن چیٖزن ہٕنٛز ضروٗرت ٲس نہٕ کِہیٖنۍ، تَمہِ پتہٕ تہِ چھُ سُہ وَنان، کیٛازِ یُس برٛونٛہہ کنہِ اِنسان چھُ، ییٚمِس اِنسان سٕنٛدِ ہدایتہٕ خٲطرٕ یہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آمُت چھُ، یہِ روزِ ہوشیار، یہِ کرِ یِمن چیٖزن کُنتھ فِکر کہِ مےٚ کیٛاہ پزِ کرُن زندگی منٛز۔ نتہٕ پیغمبرس ٲس نہٕ یِمن چیٖزن ہٕنٛز ضروٗرت، پیغمبر اوس نہٕ یِم چیٖز وننٕچ ضروٗرت تہِ، مگر أکِس اِنسانس، ژےٚ تہٕ مےٚ چھِ ہاوان، أتھیا ژےٚ کیٛاہ پزی یتھ دُنیاہس منٛز کرُن۔ پیغمبر ونان، دپان، مےٚ ٲسۍ زندگی منٛز ترٛےٚ چیٖز یِم زیادٕ پسنٛد ٲسِم۔ یِمو منٛز ساروی کھۄتہٕ گۄڈٕنیُک چیٖز چھِ موسمِ گرماہس منٛز روزٕ تھاوٕنۍ۔ مثلاً یِتھ کٔنۍ اَسہِ چھِ واتان گرمی، أسۍ چھِ دَپان، "خۄدایا، ژےٚ کیٛازِ تھایتھ یَتھ منٛز؟ وَنٛدَس منٛز تھٲیزِ ہے، دۄہ ٲسۍ لۄکٕٹۍ، بیٚیہِ ٲس سردی تہِ، اَمہِ سردی سۭتۍ باسہِ ہا نہٕ اَسہِ کِہیٖنۍ۔" مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم وَنان، بہٕ اوسُس پسنٛد کران اَتھ موسمِ گرماہس منٛز کیٛاہ تھاوُن؟ روزٕ تھاوُن۔ یِتھ کٔنۍ پٔتمِس أکِس ویٖڈیوَس منٛز اَسہِ اَکھ حدیٖث وَنیٛاو کہِ حضرت زہرا سلام اللہ علیہا چھےٚ وَنان کہِ یہِ روزٕ دٔراوُن چھُ اَسہِ طاقت دِوان کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو یِمن فاقن سۭتۍ لٔڑِتھ۔ تَوَے چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم وَنان، یوٗتاہ ژٕ برداشت اَتھ منٛز کَرَکھ، تیٖژاہ چھے ژےٚ قوت ہُران، تیٖژاہ چھے ژےٚ توانٲیی ہُران کہِ ژٕ کِتھ کٔنۍ ہٮ۪کَکھ یِمن فاقن سۭتۍ جنگ کٔرِتھ۔ تہٕ یِتھَے کٔنۍ اِسلامٕے یوت نہٕ کینٛہہ، بلکہِ ساینس تہِ چھُ وَنان، اگر اَکھ اِنسان 24-25 دۄہَن ہیوٚر فاقہٕ دِیہِ، 24-25 دۄہَن ہیوٚر فاقہٕ دِیہِ، 8 پٮ۪ٹھ 10 گٲنٛٹَن، 24-25 دۄہَن ہیوٚر اگر فاقہٕ دِیہِ 8 پٮ۪ٹھ 10 گٲنٛٹَن، أمِس اِنسانَس وۄتھِ نہٕ زٕہٕنۍ تہِ کینسر۔ کینسرٕچ بٮ۪مٲرۍ وۄتھِ نہٕ زٕہٕنۍ تہِ اِنسانَس۔ أسۍ وَنو جان رسول اکرم صلی اللہ علیہ وآلہ وسلمس، یِمو أسۍ یِم روزٕ دِتۍ۔ کیٛاہ وٕچھِو، وٕنکیٚس چھِ فِکر کرنُک وقت چھُ۔ پیغمبرن تھٲوۍ تَمہِ دۄہ روزٕ وٲجِب۔ آز چھُ وۄنۍ ساینس کران یہِ ایجاد کہِ اگر ہسا 24 دۄہن، 25 دۄہن أسۍ فاقہٕ دِمو 8-9 گٲنٛٹن پرٛٮ۪تھ دۄہ، کینسرٕچ بٮ۪مٲرۍ وۄتھِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَمہِ سۭتۍ چھِ اکھ فِکر لگان اِنسانس کہِ سون اِسلام یُس چھُ، یہِ چھُ واریاہ عالی، أمِس چھےٚ واریاہ زیادٕ نظر۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث۔ گۄڈٕنِچ کتھ، موسمِ گرماہس منٛز روزٕ تھاونہِ، موسمِ گرماہس منٛز خۄداے سٕنٛز عبادت کرٕنۍ۔ دوٚیِم کتھ ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، خۄداے سٕنٛزِ وتہِ منٛز تلوار چلاوٕنۍ۔ تلوار چلاوٕنۍ بمعنی چھِنہٕ ییٚتَس یِہوٚے یوتن کینٛہہ، بہٕ کڑٕ تلوار تہٕ یِہوٚے وایہِ، نہ، بلکہِ تلوار چلاوُن، ییٚلہِ یتھ حدیثس دقیقس منٛز گژھان چھِ، تلوار چلاونس اتھ مُتعلق چھُ واریاہ چیٖز یِوان، یعنی اتھ مُتعلق چھُ یِوان پننِس پانس سۭتۍ جہاد کرُن، اتھ مُتعلق چھُ یِوان پننِس نفسس سۭتۍ جہاد کرُن، اتھ مُتعلق چھُ یہاں تک یہِ تہِ یِوان پنُن سورُے عیال پالُن، کیازِ عیال بار چھُ آسان ساروی کھۄتہٕ وزنی۔ یہِ عیال پالُن، یہِ تہِ چھُ اتھ حدیثس سۭتۍ کینٛژھن جاین ٹچ تہِ کھٮ۪وان کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ ونان کہِ مےٚ چھُ پسند خۄداے سٕنٛزِ وتہِ منٛز تلوار چلاوٕنۍ، خۄداے سٕنٛزِ وتہِ منٛز پنُن عیال پالُن، خۄداے سٕنٛزِ وتہِ منٛز یِم سارے کامہِ انجام دِنۍ۔ تہٕ ترٛیٚیِم چیٖز یُس زن اسہِ چھُ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، مہمان سُنٛد احترام کرُن۔ اگر اسہِ کانٛہہ مہمان یِیہِ، أتی چھُ اکھ حدیث اتھ متعلق یاد پیٚو ضمنن کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان کہِ اگر اکھ مہمان سون گرٕ اژان چھِ، یہِ چھُ اژان، مگر نیروُن چھُنہٕ یہِ کُنہِ زٔنِس نیران، اژوُن چھُ انان تمام رحمت پانس سۭتۍ۔ نیران ییٚلہِ چھِ، تمام بدی، تمام نوٗست یِم زن سٲنِس گرس منٛز یا اسہِ منٛز آسان چھِ، تِم نوٗست چھِ یہِ پانس سۭتۍ کڑان یہِ مہمان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم توے ونان کہِ مےٚ ہسا چھُ پسند ییٚلہِ کانٛہہ مہمان یِوان چھُ۔ ترٛےٚ چیٖز ؤنِن۔ اکھ، موسمِ گرماہس منٛز روزٕ تھاونہِ۔ دوٚیِم چیٖز، خۄداے سٕنٛزِ وتہِ منٛز تلوار چلاوُن۔ تہٕ ترٛیٚیِم چیٖز، أکِس مہمان سٕنٛز خٲطِردٲری کرٕنۍ۔ گوٚو، ساروی کھۄتہٕ گۄڈٕنیُک یُس أمۍ ووٚن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سُہ کیٛاہ گوٚو؟ موسمِ گرماہس منٛز روزٕ تھاونہِ۔ گوٚو، اتس چھُ اسہِ انسانس یہِ سونٛچُن، کیٛاہ بہٕ اگر روزٕ تھاوان چھُس، بہٕ کیٛازِ چھُس سۭتی یہِ ونان کہِ خۄدایا، امہِ کھۄتہٕ تھٲیزِ ہا روزٕ ونٛدس منٛز، اکھ میلہِ ہا شیٚہجار تہِ، بیٚیہِ اوس دۄہ لۄکُٹ تہِ۔ نہ، اگر پیغمبرن ووٚن، بہٕ چھُس پسند کران موسمِ گرماہس منٛز روزٕ تھاونہِ، گوٚو، اتھ چھِ کیٛاہ وجہ، ییٚمہِ وجہ سۭتۍ پیغمبرن یہِ کتھ ؤنۍ۔ گوٚو، اتھ چھِ فضیلت تیٚلہِ ہُمہِ نِش ژٔرٕے پہمتھ۔ امہِ موٗجوٗب چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ کتھ ونان۔ تہٕ سۭتۍ سۭتۍ امام صادق علیہ السلام تہِ یِمنٕے روزن متعلق یہِ فرماوان کہِ اتھ روزس ییٖژاہ فضیلت چھےٚ، یہِ چھےٚ ژےٚ منٛز تہٕ چٲنِس خۄدایس درمیان۔ اتھ اگر ژےٚ کانٛہہ اجر دی، ژےٚ نہ دی نہٕ اتھ انسان اجر۔ ژٕ تھاوکھ روزدار، ژٕ ونکھ شیراز صٲب دِیَم امیُک اجر۔ نہ، شیراز صٲب ہیٚکی نہٕ ژےٚ امیُک اجر دِتھ، بلکہِ امیُک فضیلت، امیُک اجر چھُ ژےٚ منٛز تہٕ چٲنِس خۄدایس درمیان۔ امیُک یُس تہِ کانٛہہ اجر چھُ، امیُک یُس تہِ کانٛہہ ثواب چھُ، سُہ ہیٚکی ژےٚ صرف از طرفِ خۄدا میٖلِتھ۔ تہٕ خۄداے سُنٛد یُس کانٛہہ اجر آسان چھُ، سُہ چھُنہٕ کانٛہہ لۄکُٹ اجر آسان، بلکہِ تتھ چھُ واریاہ زیادٕ قۭمتھ آسان، تتھ چھُ واریاہ زیادٕ قدر و قیٖمت آسان۔ تہٕ سۭتۍ سۭتی چھِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد بیٛاکھ اکھ حدیث یِمنٕے روزن متعلق کہِ پرٛٮ۪تھ کُنہِ چیٖزس چھِ أسۍ زکوٰۃ کڑان، تہٕ یہِ روزٕ چھِ انسان سٕنٛدِس بدنس زکوٰۃ۔ ییٚتس ییٖژاہ فضیلت آسن یِمن روزن ہٕنٛز، تتس کِتھ کٔنۍ گژھِ اکھ انسان روزٕ تھاوُن، تتس کِتھ کٔنۍ گژھِ اکھ مسلمان روزٕ دَرُن؟ یہِ چھُنہٕ روزٕ از لحاظِ اسلٲمی یوتن اسہِ کینٛہہ، بلکہِ از لحاظِ دُنیاوی تہِ۔ یِتھ کٔنۍ مےٚ وُنی ووٚن کہِ ساینسن تہِ چھِ از اتھ متعلق کتھ ؤنمٕژ کہِ اگر ہسا أسۍ 24 دۄہن، 50 دۄہن فاقہٕ دِمو 8 پٮ۪ٹھ 10 گٲنٛٹن تامتھ، کینسرٕچ بٮ۪مٲرۍ ہیٚکہِ نہٕ ؤتھِتھ۔ گویا یہِ تہِ ہیٚکہِ اکھ وجہ ٲسِتھ، پیغمبرن دوٚپ روزٕ تھٲیِو سا۔ یا خۄدایس تہٕ ژےٚ درمیان چھُ بناوان اکھ وتھ، یہِ تہِ ہیٚکہِ اکھ وجہ ٲسِتھ روزٕ دٔرراونٕچ۔ یا ژےٚ چھِ امہِ سۭتۍ حلم و بُردبٲری میلان، یہِ تہِ ہیٚکہِ اکھ وجہ ٲسِتھ روزٕ دٔرراونس۔ یا ژےٚ چھِ امہِ سۭتۍ طاقت میلان، قوت میلان کہِ ژٕ کِتھ کٔنۍ ہیٚککھ اتھ فاقس سۭتۍ لٔڑِتھ، یہِ تہِ ہیٚکہِ اکھ وجہ ٲسِتھ یتھ روزٕ دَرنس۔ اُمید چھِ کران کہِ تۄہہِ عزیٖزن آسن سٲنۍ یہِ ویٖڈیو پسند یِوان۔ اگر ویٖڈیو پسند آیہِ، تیٚلہِ چھِ ویٖڈیو لایک کرٕنۍ، پننٮ۪ن دوستن سۭتۍ چھِ حتماً شیئر کرٕنۍ، کیازِ کہِ پرٛٮ۪تھ کانٛہہ ویٖڈیو چھِ أسۍ شیئر کران۔ اگر کانٛہہ تہِ ویٖڈیو آسہِ، سُہ چھُ پرٛٮ۪تھ کانٛہہ واتناوان بیٚیِس تامتھ۔ البتہ یہِ چھُ اکھ ضروٗریاتِ زندگی، اکھ ضروٗریاتِ زندگی یُس اَسہِ ٲخرتس تامتھ فٲیدٕ دِیہِ۔ انشاءاللہ اُمید چھُس کران کہِ یہِ چھُ پننٮ۪ن دوستن تامتھ حتماً واتناوُن۔ سۭتۍ سۭتۍ چھِ سبسکرایب بٹن تہِ ضروٗر دباوُن۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔